پٔکِو برٛونٛہہ۔ اَمہِ پتہٕ ییٚلہِ موسیٰ علیہ السلام چھُ بوزان أمِس خضر علیہ السلام سٕنٛز، أمِس چھِ تِم علم یِم نہٕ موسیٰ علیہ السلامس تہِ معلوٗم چھِ، أمِس گٔے چاہت۔ دوٚپُن، خدایا، بہٕ کرٕ ہا تٔمِس سۭتۍ مُلاقات۔ کٔمِس سۭتۍ؟ تُہۍ ٲسِو ہُشار، بہٕ کرٕ ہا تٔمِس سۭتۍ مُلاقات، مےٚ دِ اجازت۔ پانہٕ تہِ ما گژھِ؟ مےٚ دِ اجازت، بہٕ کرٕ ہا تٔمِس سۭتۍ مُلاقات۔ اللہ تعالیٰ ہن فرمووُس، نیر گژھ۔ بسم الله الرحمن الرحيم. نیر کر مُلاقات۔ گوٚو ؤلیَس نِش گژھنُک تمنا کرُن، یہِ چھُ نبیَن ہُنٛد طریٖقہٕ۔ کیٛازِ یہِ کٔمۍ کوٚر پسنٛد؟ یہِ کٔمۍ کوٚر التجا؟ یہِ کٔمۍ کوٚر دُعا؟ موسیٰ علیہ السلام دوٚپ، رۄبا، مےٚ دِتو اجازت، بہٕ گژھٕ ہا تٔمِس ؤلیَس سۭتۍ، کرٕ ہا بہٕ زیارت، تٔمِس سۭتۍ کرٕ ہا زیارت، تٔمِس سۭتۍ کرٕ ہا مُلاقات، تٔمِس سۭتۍ پکہٕ ہا کینٛژھن دۄہن۔ حتیٰ کہ نبی چھُ ؤلی سٕنٛدِ کھۄتہٕ تہِ آسان، نبی چھُ آسان ؤلی سٕنٛدِ کھۄتہٕ تھوٚد۔ مگر تھوٚد ٲسِتھ چھُ نبی دپان، موسیٰ علیہ السلام دپان، بہٕ کرٕ ہا چٲنِس ؤلیَس سۭتۍ مُلاقات، بہٕ کرٕ ہا تٔمۍ سٕنٛز زیارت۔ اللہ تعالیٰ چھُ دیُتمُت اجازت۔ یہِ چھُ سورہ کہف۔ ژورُے واقعہ روٚٹ بیان۔ پتہٕ گٔے جہالت۔ جہالتس کیٛاہ کرو؟ ہاں؟ جاہلس کیٛاہ کرو؟ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ ییٚلہِ جٲہلس سۭتۍ مُلاقات آسہِ گژھان، تٔمِس ٲسۍزیو سلام کران۔ تٔمِس گژھِ نہٕ واز پرُن۔ تٔمِس کیٛاہ کرِ واز؟ جہالت ییٚمۍ کٔر تہٕ کٔر بس۔ ورنہ 30 سپارٕ قرآن، یہِ چھُ بٔرِتھ نبیَن ہٕنٛدیو تعریٖفو سۭتۍ، ؤلین ہٕنٛدیو تعریٖفو سۭتۍ۔ بٔرِتھ چھُ 30 سپارٕ قرآن۔ مگر میانہِ رۄبہٕ، مےٚ وَن تہٕ بہٕ کِتھ پٲٹھۍ لَبَن سُہ؟ پٔکِو، وٕچھِو کیٛاہ کیٛاہ، کم کم راز، کم کم رموز چھِ اَتھ قرآنَس۔ مگر کمن خٲطرٕ؟ عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ بے عقلن خٲطرٕ نہٕ۔ یِمن یہِ عقل آسہِ خۄداے، عقل آسہِ زٲیِل گٔمٕژ، تِم کَتہِ لَبَن اَتہِ جوہر؟ اللہ اکبر کبیرہ۔ فرماوان أمۍ قرآنس، میانہِ رۄبہٕ، ژےٚ ووٚنُتھ مےٚ مجمع البحرینس منٛز چھُ میون خضر علیہ السلام روزان، مگر مجمع البحرین چھِ کۭتیاہن جاین، کۭتیاہن جاین چھِ یِم سمندر رلان، مگر یہِ کُس مجمع البحرین چھُ یتھ جایہِ بہٕ یہِ چون خضر علیہ السلام لبن؟ رۄبن فرماونس، میون نبی، میون ولی چھُ تٔتی روزان ییٚتٮ۪ن موٚمُت زِندٕ گژھِ۔ سبحان اللہ۔ ییٚتٮ۪ن موٚمُت زِندٕ گژھِ، تٔتی چھُ میون ولی روزان۔ اللہ۔ دِ تہٕ فتوا۔ لیکھ تہٕ فتوا۔ أمۍ تہِ کیٛاہ کوٚر وۄنۍ؟ أمۍ أنۍ گاڈ اکھ۔ کیٛاہ أنۍ؟ گاڈِ دِتِن ترٛےٚ موت۔ کٔژ موت؟ کٔژ موت دِتنَس؟ اَکُے موت نہٕ؟ آ، اِنکار کرن والٮ۪ن۔ مطلب، وٕچھِو کیٛاہ، کَمہِ آیہِ چھُے، کَمہِ آیہِ چھُے قرآنن تھوٚومُت چون دفترٕے بنٛد کٔرِتھ؟ ژٕ کَرٕہَکھ اِنکار، مگر رۄبن چھُے دفترٕے تھوٚومُت بنٛد کٔرِتھ۔ کُنہِ اَنٛدٕ تھوٚو نہٕ وارٕے۔ گۄڈٕنیُک موت دیُتُن أمِس گاڈِ، آبہٕ منٛز کھوٚت نیوٗر۔ یہِ مۄیہِ نا؟ آبہٕ سۭتۍ گاڈِ ہٕنٛز زِندگی کَتہِ چھِ؟ چھَنا آبَس منٛز؟ اَمہِ پَتہٕ چھِ یہِ کینٛژھس ٹایمَس یہِ ہٮ۪کان ہیوٚر کُن زِندٕ۔ کٔژ موت گٔے؟ آبہٕ منٛز آیہِ کھالنہٕ، یہِ گوٚو گاڈِ اَکھ موت۔ دوٚیِم موت، یہِ آیہِ شیہرنہٕ۔ ڈوٚمہٕ کوٚرہَس، شیہر گَنہِ کَرِہَس، حِصہٕ کَرِہَس۔ وۄنۍ گژھِ ہا گاڈ زِندٕ؟ ہے، گژھِ حظ۔ موسیٰ علیہ السلام ہیٚکہِ ہا یہِ تہِ کٔرِتھ، یہِ ہیٚکہِ ہا آبہٕ منٛز گاڈ کھٲلِتھ تہٕ پانَس سۭتۍ نِتھ۔ مگر اَتھ گژھِ ہا وٕنکیٚن اعتراض۔ اعتراض کرن وٲلۍ چھِنا؟ ہاں؟ عقلہِ وٲلۍ چھِنا وٕنکیٚن پننِس پانَس وَنان؟ علمہٕ وٲلۍ چھِنا وٕنکیٚن پننِس پانَس، أسۍ چھِ یوٗتاہ علم زانان۔ تِم کرہن نا اَتھ تہِ اِنکار۔ دَپہن نہ، أمِس اوس نا، یہِ ٲس نا زِندَے وٕنہِ۔ تَوَے کوٚر نہٕ أمِس ڈوٚم تہِ۔ وۄنۍ ییٚلہِ ڈوٚم تہِ آس کَڑُن، دِل تہِ آس کڑنہٕ، کرٛیٚہن ماز تہِ آو أمِس گاڈِ کڑنہٕ، سورُے سسٹم آو نٮ۪بر کڑنہٕ۔ منقطع گٔے سارے رگہٕ، وۄنۍ ہیٚکیٛاہ زِندٕ گٔژھِتھ؟ نہ، دوٚپُن نہ، اِنکار کرن وٲلۍ کرن وُنہِ تہِ اِنکار۔ اِنکار کرن وٲلۍ کرن وُنہِ تہِ اِنکار۔ تَوَے آیس پتہٕ حِصہٕ تہِ کرنہٕ۔ گٔے زٕ موت۔ گٔے؟ اَمہِ پتہٕ آو یہِ رن تیار کرنہٕ۔ وۄنۍ ہیٚکیٛاہ زِندٕ گٔژھِتھ؟ نہ، ایٖماندٲری سان دِیِو جواب۔ وۄنۍ ییٚلہِ رَننہٕ آیہِ، تَلنہٕ آیہِ، رَننہٕ آیہِ، تیار آیہِ کرنہٕ، یہِ آیہِ وۄنۍ ضیافت بناونہٕ۔ کیٛاہ آیہِ بناونہٕ؟ کھٮ۪نہٕ خٲطرٕ ضیافت۔ وۄنۍ ہیٚکیٛاہ زِندٕ گٔژھِتھ؟ آیہِ یہِ بانَس منٛز بنٛد کرنہٕ تہٕ درٛاے۔ سۭتۍ توٚرُن یوشع بن نون۔ سۭتۍ توٚرُن یوشع بن نون، سۭتۍ توٚرُن اکھ صحابی توٚرُن پانس سۭتۍ، اکھ یار توٚرُن پانس سۭتۍ۔ فرماوان درٛاے سفرس پٮ۪ٹھ، گٔے راتھ۔ مگر ونناو ییٚتٮ۪ن ییٚمِس گرِ ژےٚ ترٛےٚ موت دِتِتھ، یۄس تیٚلہِ ژےٚ مٲرتھن، یۄس ژےٚ تیار کٔرتھن، ییٚلہِ ہا ولی سٕنٛدِس دربارس منٛز واتکھ، یہِ گژھی تَتہِ زِندٕ۔ گوٚو ولی سٕنٛدِس دربارس منٛز چھُ مردٕ گژھان زِندٕ، چھُ قرآن۔ یہِ چھُنہٕ حدیث ونان، ژٕ ونکھ زنہِ۔ یہِ چھُ حدیثس منٛز تہِ۔ بخاری کتاب الانبیاء منٛز چھُ سٲرٕے وضاحت۔ مگر بہٕ چھُسے ونان ژےٚ قرآنُک واقعہ، قرآنٕکۍ الفاظ۔ ییٚمِس گرِ ژےٚ موسیٰ علیہ السلام ژےٚ موت دِتِتھ، اگر ژےٚ اَکُے موت دِژیوتھ، خبر یہِ ما دَپہِ نہٕ یہِ اوس کُنہِ زِندَے۔ اگر ژےٚ زٕ موت دِژیوتھ، یہِ ما دَپہِ ہا نہ مٲرِتھ تہِ گٔے یہِ زِندٕ۔ مگر یا لہذا یہِ کَرُن تیار، یہِ رَنُن، تَمہِ پَتہٕ تہِ گژھِ یہِ زِندٕ۔ اللہ۔ خٲر پکان چھُ۔ یِم ٲسۍ أکِس جایہِ، أکِس کَنہِ نِش بِہِتھ۔ اَتٮ۪ن ترٛووُکھ آرام۔ موسیٰ علیہ السلام چھُ، یِمن چھِ تھکاوٹ آمٕژ، یِمن آو آرام۔ کیٛاہ؟ گاڈ کٔمِس اَتھِ؟ سٲتھیَس اَتھِ، یوشع بن نوٗنَس اَتھِ۔ مگر أمِس آو وَننہٕ، خیال تھٲیِو، ییٚتٮ۪ن یہِ گاڈ گژھِ زِندٕ، مےٚ ؤنۍ زِ۔ ییٚتٮ۪ن یہِ گاڈ زِندٕ گژھِ، مےٚ ؤنۍ زِ تَتٮ۪ن۔ قسم بخدا، الفاظ چھُ یِمے۔ اگر بہٕ اورس اورٕ رلاوس نا کینٛہہ، تتھ چھُم گواہ خدا تہٕ بیٚیہِ نبی۔ أکِس کنہِ سۭتۍ ترٛٲو یِمو أکِس جایہِ آرام۔ یُتھُے موسیٰ علیہ السلامس آرام آو، أمۍ یوشع بن نوٗنن کھوٗل اَتھ بانس ٹھان، یہِ گاڈ گٔے زِندٕ۔ گاڈ کیٛاہ گٔے؟ گاڈ گٔے زِندٕ۔ مگر یہِ دپان گاڈ ییٚلہِ زِندٕ گٔے، بوٗزِو کیٛاہ گوٚو۔ ییٚلہِ گاڈ گٔے، یہِ آیہِ بانہٕ منٛز زِندٕ کھٔسِتھ۔ یہِ ؤژھ أتھۍ سمندرس منٛز، أمۍ بنوو سرٛنٛگ۔ سرٛنٛگ چھُو پتہ کِتھ پٲٹھۍ بنہِ؟ ییٚلہِ یہِ آبس منٛز ؤژھ، یہِ سرٛنٛگ روٗز برابر۔ أمۍ آبن ہیٚچ یہِ سرٛنٛگ بنٛد کٔرِتھ، یعنی آب گوٚو رُکِتھ۔ آب کیٛاہ گوٚو؟ گاڈ ؤژھ آبس منٛز۔ وَسنہٕ وِزِ گٔے سرٛنٛگ اَتھ۔ یہِ سرٛنٛگ روٗز یِتھَے پٲٹھۍ روٗز۔ ہورُک آب رُکیو أتی، پٔتِم آب رُکیو أتی، دٔچھُن تہِ رُکیو أتی، کھووُر گوٚو اکھ زَدٕ بَنیو اَتہِ۔ أتھۍ منٛز ؤژھ گاڈ۔ وۄنۍ کَرِ ہے بیدار یوشع بن نون موسیٰ، أمۍ کوٚر نہٕ برداشت، دوٚپُن، نہ، نبی سُنٛد چھُ آرام۔ نبی سُنٛد آرام تہٕ عام آرام ما گژھِ برابر؟ کُنہِ ساتہٕ چھُ نبی آسان آرام کِس حالتس منٛز تہٕ خدایس سۭتۍ مُلاقات کران، چھُنہ آسان؟ اعتراض ما؟ ہاں؟ لہذا وۄنۍ اگر بہٕ یہِ بیدار کرن، بہٕ گژھٕ خدایس یُس مُلاقات وٕنکیٚن چلان چھُ، اتھ منٛز بہٕ گژھٕ خلل گٔے۔ تۄہہِ چھو کتھ فِکرِ تران؟ أمۍ کوٚر نہٕ یہِ برداشت، مگر یہِ ووٚن، دوٚپُن، یُتھُے موسیٰ علیہ السلام بیدار گژھِ، بہٕ وَنس گاڈ گٔیی زِندٕ۔ بہٕ کیٛاہ وَنس؟ گاڈ گٔیی زِندٕ، مگر قرآن لیکھان، دَپان، تامَس گٔے کینٛہہ ٹایما گوٚو موسیٰ علیہ السلام گوٚو بیدار۔ مگر یوشع بن نوٗنس چھُ وَنُن أمِس، گاڈ گٔیی زِندٕ، ژٕ ہسا ووتُکھ ولی سٕنٛدِس مقامس پٮ۪ٹھ، مگر دَپان، أمِس گوٚو مٔشتٕے۔ کیٛاہ گوٚو؟ فرماوان ییٚلہِ کینٛہہ ٹایم، اَمہِ پتہٕ وٲتۍ یِم پٔکۍ وۄنۍ برٛونٛہہ۔ أمۍ ما ووٚن وۄنۍ کِہیٖنۍ، أمِس گوٚو مٔشِتھ۔ ییٚلہِ برٛونٛہہ پٔکۍ، واریاہ ٹایم گوٚو یِمو، یوشع بن نوٗنن تہِ ووٚن نہٕ کینٛہہ۔ ولی تہِ ییٚلہِ نہٕ اَتھے آو۔ فرموو تامَتھ ووٚن موسیٰ علیہ السلامن پننِس سٲتھیَس، دوٚپنَس، اے یوشع بن نوٗن، وَلہٕ دِن وۄنۍ گاڈ، ولی تہِ لوٚگ نہٕ اَسہِ کینٛہہ، وَلہٕ دِن گاڈ تہٕ أسۍ کھٮ۪مون۔ گاڈ دِن تہٕ أسۍ کھٮ۪مون، اَسہِ لَرِ بۄچھِ، تناوُل کرون۔ أمِس پیوٚو یاد، دوٚپُن، اے موسیٰ علیہ السلام، سۄ گٔے نا تٔتی زِندٕ، ییٚتٮ۪ن ژےٚ آرام ترٛووُتھ، تیٚلہِ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ الفاظ، اَتھ چھُم گواہ خدا تہٕ نبی صلی اللہ علیہ وسلم۔ الفاظ چھُ یِمے۔ دوٚپُن، اے میٛانہِ، اے موسیٰ علیہ السلام، مےٚ کُن تھٲیِو خیال، یہِ پوینٹ لَگہِ ضروٗرت۔ اے موسیٰ علیہ السلام، بہٕ وَنہٕ ہے ژےٚ، مےٚ اوس پوٗرٕ کوٚرمُت اِرادٕ، بہٕ وَنَے ژےٚ، مگر مےٚ گوٚو مٔشِتھ، مگر بہٕ چھُس زانان، مےٚ کوٚر نہٕ کٲنٛسے مٔشِتھ، مےٚ مٔشرو شیطان۔ کٔرِو سبحان اللہ۔ مےٚ مٔشرو۔ یُتُے وٕچھِو۔ ؤلیَس نِش ییٚلہِ خواہش کٔر نبیَن، اجازت کٔمۍ دیُتُس؟ خدایَن دوٚپُس، ؤلیَس نِش گژھ۔ مگر ییٚلہِ ؤلیَس نِش وٲتۍ، اَتٮ۪ن ییٚلہِ گاڈ گٔے زِندٕ، مگر یہِ وَنُن، گاڈ زِندٕ گٔے، یہِ کٔمۍ مٔشرو؟ شیطانن مٔشرو۔ گوٚو خۄدا چھُ دِوان اجازت ؤلین نِش گٔژھِو۔ شیطان چھُ گژھان ناخۄش ؤلین نِش مہٕ گٔژھِو۔ اجازت کٔمۍ سُنٛد چھُ؟ خۄداے سُنٛد گژھ۔ مگر مٔشرو کٔمۍ؟ گوٚو ؤلی سٕنٛدٮ۪ن دربارن نِش رُکاون وول چھُنہٕ خۄدا تہٕ نبی کینٛہہ۔ ؤلین ہٕنٛدٮ۪ن دربارن نِش رُکاون وول چھُ شیطان آسان۔ یہِ چھُ قرآن۔ یہِ چھُنہٕ پنُن تٲویٖل کران کینٛہہ۔ تِکیٛازِ یوشع بن نون قرآنٕکۍ الفاظ چھِ گواہ وٕنکیٚنس تہِ۔ اے موسیٰ علیہ السلام، بے شک مےٚ مٔشرٲو صرف شیطانن یہِ کتھ ونٕنۍ۔ أسۍ واتے ؤلی سٕنٛدِس دربارس منٛز، مگر مےٚ لٲج وتھ کٔمۍ؟ شیطان۔ شیطانن تھوٚو نہٕ یاد، شیطانن مٔشرٲو۔ کیٛازِ یُس یہِ ؤلی چھُ آسان، ؤلی سُنٛد دربار، اَمہِ نِش اَتھ دربارس منٛز گژھنُک چھُ اجازت خۄدا تہِ دِوان، نبی تہِ دِوان۔ یہِ چھُ نبی سُنٛد طریٖقہٕ تہِ، یہِ چھُ صالحین ہُنٛد طریٖقہٕ تہِ۔ مگر شیطان چھُنہٕ اَتھ پٮ۪ٹھ خۄش گژھان، شیطان چھُنہٕ اَتھ پٮ۪ٹھ خۄش گژھان۔ فرماوان، اَمہِ پتہٕ پلٹے یِم واپس۔ نشان، یِم کھۄرن ہٕنٛدۍ نشان ٲسۍ نا پیٚمٕتۍ اَتھ زٔمیٖن پٮ۪ٹھ، یِمو نشانو پٔکۍ واپس، یِم وٲتۍ تَتھ کَنہِ نِش۔ ییٚلہِ تَتھ کَنہِ نِش وٲتۍ، نظر ترٛٲوٕکھ، أتی اوس دٔریاو رَلان، أتی اوس زٕ دٔریاو رَلان۔ نظر ترٛٲوٕکھ، أتھۍ آیلینڈس منٛز اوس سیدنا خضر علیہ نبینا علیہ السلام۔ یہِ ٲس نا اَمِچ۔ ییٚلہِ وۄنۍ شرحن کُن، تفاسیرن کُن گژھو، دپان ؤلی سُنٛد دربارٕے چھُ سُہ دربار آسان، ییٚتٮ۪ن مۄردٕ دِل ہٮ۪کن زِندٕ گٔژھِتھ۔ یِتھ پٲٹھۍ گاڈ، ییٚمِس گاڈِ ترٛےٚ موت دِنہٕ آیہِ، ییٚمِس گاڈِ ترٛےٚ موت دِنہٕ آیہِ۔ لہذا اگر کانٛہہ مۄردٕ دِل آسہِ، مۄردٕ دِل اگر زِندٕ آسہِ کرُن، اَمہِ خٲطرٕ گژھِ ؤلی سُنٛد دربار ژھانٛڈُن۔ یِمن چھِ ونان اہلِ دِل۔ یِمن چھِ ونان اہلِ دِل۔ یعنی اگر کٲنٛسہِ دِلس کانٛہہ تکلیف آسہِ، اگر کٲنٛسہِ دِل ہارٹس کانٛہہ تکلیف آسہِ، تٔمِس چھُ ضروٗری گژھُن تٔمِس ڈاکٹرس نِش، یُس ہارٹُک ڈاکٹر آسہِ، یُس ہارٹُک سپیشلسٹ آسہِ۔ سُے ہیٚکہِ ہارٹ کِس تکلیفس علاج۔ یِتھے پٲٹھۍ یِم اولیاء کرام چھِ آسان، یِم چھِ آسان دِلن ہٕنٛدۍ طبیب۔ یِم چھِ آسان دِلن ہٕنٛدۍ طبیب۔ اگر ژےٚ گۄناہ کٲری سۭتۍ، بد کردٲری سۭتۍ، یِمو گۄناہو سۭتۍ دِلس پٮ۪ٹھ داغ چھُے لوٚگمُت، یِم داغ مٹاوٕنۍ اگر ژٕ یژھان چھُکھ، یِم داغ گژھِ مےٚ دوٗر گژھٕنۍ، میون دِل گوٚژھ صاف تہٕ شفاف گژھُن، میٲنِس دِلس گوٚژھ کنیکشن خۄدایس سۭتۍ یُن جوڑنہٕ۔ امہِ خٲطرٕ چھُ ژےٚ کانٛہہ اہلِ دِل کرُن تلاش۔ تِم اہلِ دِل کم گٔے؟ تِم گٔے یِمے اولیاء کرام۔ تِم گٔے یِمے اولیاء کرام۔ تہٕ بہرحال، وۄنۍ چھُ گژھان ملاقات کٔمِس؟ موسیٰ علیہ السلامس کٔمِس سۭتۍ؟ خضر علیہ نبینا علیہ السلام، خضر علیہ الصلوۃ والسلامس سۭتۍ۔ فرماوان، امہِ پتہٕ ییٚلہِ ملاقات آو کرنہٕ، فرماوان، أمۍ موٚنگ اجازت، دوٚپنس، بہٕ روزٕ ہا کینٛژھن ٹایمس ژےٚ سۭتۍ۔ دوٚپنس، اے موسیٰ علیہ السلام، ژٕ ہٮ۪ککھ نہٕ مےٚ سۭتۍ روٗزِتھ، ژٕ چھُکھ نبی۔ مگر ژٕ ہٮ۪ککھ نہٕ مےٚ سۭتۍ پٔکِتھ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ چھُے خۄدایَن تِم علم دِتمٕتۍ، یِم نہٕ بظٲہِر ژےٚ چھی، اور ژےٚ چھُے سُہ علم، یُس نہٕ مےٚ چھُ۔ اَسہِ چھُ الگ، سٲنۍ وَتھ چھِ الگ۔ لہذا بہٕ کَرَے تِژھ کٲم، ژےٚ باسی بہٕ چھُس کَران شریعتَس خلاف۔ ژٕ دِکھ مےٚ فتوا۔ مگر ییٚتہِ چَلہِ نہٕ فتوا، اَتہِ چَلہِ نہٕ فتوا۔ دَپَکھ، بہٕ کیٛازِ چھُس سُہ کٲم کَران؟ مےٚ چھُ خۄداے سٕنٛدِ طرفہٕ حُکُم، مگر میون علم چھُ باطنی علم۔ اَتھ چھِ وَنان مِن لدنا علما۔ یہِ تہِ چھُ أتھۍ قرآنَس اندر، أتھۍ سورہ کہفَس اندر۔ یعنی یُس سُہ ولی چھُ، یُس سُہ خضر علیہ السلام چھُ، رۄب فرماوان، مےٚ اوس تٔمِس علم کوٚرمُت عطا، مگر مِن لدنا علما، مےٚ اوس تٔمِس علمِ لدنی دیُتمُت، دِلَن ہُنٛد علم دیُتمُت، اسرار دِتمٕتۍ، رموزات دِتمٕتۍ۔ دوٚپنَس، بہٕ پَکَے وَتہِ، بہٕ کَرَے تِژھ کٲم، ژےٚ باسی بہٕ چھُس نہٕ کَران صحیح، مگر ژٕ کَرَکھ مےٚ ثواب۔ لہذا ژٕ تہٕ بہٕ ہٮ۪کو نہٕ أکسٕے جایہِ روٗزِتھ، لہذا ژٕ چھُکھ الگ تہٕ بہٕ چھُس الگ۔ دوٚپُن، نہ حظ، بہٕ پَکہٕ، بہٕ کَرٕ برداشت۔ دوٚپنَس، مگر شرط چھُ، یہِ بہٕ کَرَے، مےٚ کٔرۍزِ نہٕ واپس سوال، مےٚ کٔرۍزِ نہٕ سوال، مےٚ کٔرۍزِ نہٕ سوال۔ اللہ، مےٚ ؤنۍزِ نہٕ ژٕ کیٛاہ چھُکھ کَران، یہِ چھُ قرآن لیکھان۔ فرمان، ییٚلہِ وۄنۍ درٛاے، یِم کھٔتۍ گۄڈٕنیتھٕے أکِس ناوِ۔ یِمو چھُنہ اَپور تَرُن، دٔریاو اَپور۔ یِم ناوِ کھٔتۍ۔ ناو چھُ بڑٕ خوٗبصوٗرت ناو۔ حتیٰ یہِ تہِ چھُ آمُت تاریٖخس اندر، رِوایتن اندر، فرماوان، ییٚلہِ اَتھ ناوِ کھٔتۍ، أمۍ ہیٚژ نہٕ یِمن مٔزوٗرۍ تہِ کِہیٖنۍ، مطلب کِراے تہِ کِہیٖنۍ۔ أمۍ کوٗتاہ احسان کوٚرمُت۔ مطلب، اکھ کھولِکھ یِم نایہِ، بیٚیہِ ہیٚژ نہٕ أمۍ أمِس اُجرت تہِ، أمۍ نایہِ وٲلۍ ہیٚژ نہٕ أمِس کِراے تہِ کِہیٖنۍ۔ تیٚلہِ تہِ تُل أمۍ ہتھیار، أمۍ کوٚرُکھ نایہِ زَد۔ أمۍ کیٛاہ کوٚرُے؟ کوٚرُن نا گۄنہٕے، غلطی کوٚرُن نا؟ دوٚپنَس، "ژےٚ کیٛازِ پھیوٗرتھ یہِ ناو؟" دوٚپنَس، "مےٚ دَپے نا، مےٚ سۭتۍ نہ ہٮ۪کَکھ نہٕ ژٕ بِہِتھ۔ بہٕ چھُسے کران سۄ کٲم ژےٚ تَگی، ژٕ دَپَکھ بہٕ چھُس کران اَدلہٕ بدل، بہٕ چھُس کران شریعتَس خلاف، لہذا مےٚ سۭتۍ مہٕ پَکھ۔" دوٚپنَس، "نہ، بہٕ وَنَے نہٕ وۄنۍ کِہیٖنۍ۔" کوٚر نا مےٚ ژےٚ، کھیٚیَم کَتھٕے، درٛاو۔ برونٛہہ پَہَن ییٚلہِ وٲتۍ، اَتہِ وٕچھُن کینٛہہ بَچہِ گِنٛدان، شُرۍ گِنٛدان۔ اَکھ بَچہ چھُ اَتھ منٛز، خضر علیہ السلامَن تُج تھپیر، ژھُنُن یہِ بَچے قتل کٔرِتھ۔ اَہن سا، أمۍ کیٛاہ کَرِ یہِ؟ أمۍ کیٛاہ کَرِ یہِ؟ یہِ چھُ قرآن لیکھان۔ دوٚپنَس، ہے، یے ژےٚ کوٚرُتھ شریعتَن گۄناہ، یے ژےٚ قتل کوٚرُتھ، قتلِ ناحق کوٚرُتھ۔ اَتھ ہے چھُ جواب ژےٚ دیُن۔ دوٚپنَس، مےٚ دَپے نا گۄڈَے ژٕ نہ ہٮ۪کَکھ نہٕ مےٚ سۭتۍ روٗزِتھ۔ دوٚپنَس، اچھا، وۄنۍ گٔے معٲفی، وۄنۍ وَنہٕ نہٕ مےٚ کینٛہہ۔ اَمہِ پتہٕ وٲتۍ أکِس قومس منٛز، أکِس گامس منٛز وٲتۍ۔ فرماوان، یِمن گام، یِمن چھِ بۄچھِ لٔجمٕژ، یِمن گام والٮ۪ن ووٚنُکھ، "اَسہِ دیٖتو کینٛہہ ژوٚٹ کھٮ۪نہٕ خٲطرٕ۔" کوٚرُکھ یِمن سوال۔ یِمو دوٚپُکھ، "نہ، أسۍ دِمو نہٕ،" یِمو کوٚر اِنکار۔ یِمو بنٲے نہٕ یِم پنٕنۍ مہمان۔ خٲر، ییٚلہِ وۄنۍ پکان چھِ اَمہِ گامہٕ منٛز أکِس جایہِ وٲتۍ، دیوار چھُ گوٚمُت ہوٚل۔ موسیٰ علیہ السلام، خضر علیہ السلامن تُل پنُن دٔچھِنۍ بَلُن، کوٚرُکھ سیوٚد۔ یہِ چھُنہ کرامتٕے؟ اَتہِ چھُنہٕ آمُت کہِ أمۍ واجہِ گۄڈٕ سیرِ پتھر، پتہٕ أنِن رَتھ، پتہٕ کوٚرنَس ہُہ، پتہٕ کوٚرنَس یہِ، پتہٕ نہ۔ أمۍ لوگ دَچھِنۍ پتہٕ یوٚتُے گوٚو سیوٚد۔ دوٚپنَس، "ہے، ژےٚ چھُ پتہ۔" دوٚپنَس، "شُرۍ ہا، یِمن اوس واتناوُن نۄقصان۔ کیٛازِ یِمو دِژ نہٕ اَسہِ ژوٚٹ، یِمن اوس نہٕ احسان کرُن واپس، مگر یِمن کوٚرُتھ ژےٚ احسان، یِمن اوس دیوار ؤسۍ پٮ۪نَس قریب، ژےٚ کوٚرُتھ یِہُنٛدُے دیوار سیوٚد۔ ہُمۍ بچن کریو نہٕ کِہیٖنۍ، ژٕ کوٚرتھن تَہَن تِمن قتل۔ ہُمۍ نایہِ وٲلۍ، تٔمۍ رَچے نہٕ اُجرت، تٔمۍ کٔرٕو احسان، مگر تُہٕنٛزِ نایہِ کوٚرُتھ زدٕ۔ یہِ کیٛاہ معاملہ کوٚر ژےٚ؟" دوٚپمَس، "بس، یہِ چھُ ٲخری مقام۔ وۄنۍ پَکَکھ نہٕ ژٕ مےٚ سۭتۍ۔ بس، ٲخری ملاقات اوس یِہوٚے۔" دوٚپُن، "مگر وۄنۍ گژھ بوٗزِتھ، مےٚ کیٛازِ کَرِ یِم کامہِ؟" یہِ کٔمۍ ووٚنُس؟ حضرت خضر علیہ الصلوۃ۔ وۄنۍ گژھ بوٗزِتھ، وۄنۍ گژھِ ژےٚ تہٕ مےٚ جُدٲیی، وۄنۍ گژھِ ژےٚ تہٕ مےٚ جُدٲیی، ژٕ گژھکھ پننہِ وَتہِ، بہٕ گژھٕ پننہِ وَتہِ، مگر بوٗزِتھ گژھ، یِم راز کیٛاہ ٲسۍ، یِم رموٗزات کیٛاہ ٲسۍ، مےٚ کیٛازِ کٔر یہِ کٲم، یۄس نہٕ چون شریعت مانان چھُ۔ دوٚپمَس، بوز گۄڈٕنیتھٕے، یَتھ نایہِ مےٚ زدٕ کوٚر، سُہ اوس بڑٕ عٲدِل شخص، سُہ اوس عیالِ کثیٖر شخص، تٔمِس اوس بوٚڑ بار عیال، یُس اَتھ نایہِ ہِنٛدِ کمایہِ پٮ۪ٹھ پکان اوس، یہِ اوس دۄہس پونٛسہٕ زینان، أتھۍ پٮ۪ٹھ اوس پننِس عیالس پالان۔ مگر اگر نہٕ بہٕ تُہنٛزِ نایہِ زدٕ کرٕ ہا، اپارِ اوس بیٛاکھ شہر اکھ، تتہِ اوس بادشاہ، ظٲلم بادشاہ، سُہ اگر کٲنٛسہِ نٔو ناو اوس وٕچھان، تٔمِس اوس دۄہس نِوان بٮ۪گارِ، تٔمِس اوس دۄہس نِوان تہٕ سور اوس کرناوان، اُجرت اوسُس نہٕ دِوان کِہیٖنۍ۔ اگر أمِس نٔو ناو روزِ ہے، سُہ نِیہِ ہا بادشاہ بٮ۪گارِ أمِس دۄہس، اُہُنٛد عیال کیٛاہ کھیٚیہِ ہا؟ تِم ٲسۍ پیٛاران، مول کر یِیہِ سانہِ خٲطرٕ اَنہِ ژوٚٹ، لہذا پیٚیہِ مےٚ تَوَے أہٕنٛز ناو آبدار بناوٕنۍ۔ یہِ چھا غٲب کِنہٕ یہِ کیٛاہ چھُ؟ یا غٲبٕے چھا؟ ہتا آز چھُکھ ژٕ دَپان نبی چھُنہٕ زانان، یہِ چھُ زانان ولی۔ قرآن دَپان یہِ اوس زانان خضر علیہ السلام، یُس ولی چھُ، یُس نبی چھُ۔ ییٚلہِ ولی یہِ زانان تہٕ سون نبی کوتاہ چھُ زانان؟ بہرحال میانیو عزیٖزو، یہِ چھُ قرآن لیکھان۔ فرماوان اَمہِ پتہٕ دوٚیِم کٲم، یُس سا یہِ، مےٚ کُن خیال۔ دوٚیِم کٲم، یُس سا یہِ بچہِ قتل کوٚر، تھپیر چلٲومَس قتل کوٚر، یُس مےٚ یہِ بچہِ قتل کوٚر، یُس مےٚ یہِ بچہِ قتل کوٚر، یہِ کیٛازِ کوٚرُن قتل؟ بوز وجہ، أمِس یُس مول موج اوس، تِم ٲسۍ مومِن۔ تِم کیٛاہ ٲسۍ؟ یُس أمِس مول موج اوس، أمِس بچس، تِم ٲسۍ مومِن۔ مگر یہِ بچہِ اوس یُتھ، ییٚلہِ یہِ بوٚڑ واتہِ ہا، یہِ بنہِ ہا بد کردار، یہِ بنہِ ہا ظٲلِم، یہِ بنہِ ہا گُناہ گار، یہِ منٛدچھایہِ ہا مٲلِس ماجہِ ہُنٛد ناو۔ لہذا مےٚ ژھُن یہِ قتلٕے کٔرِتھ، یُس اولاد مٲلِس ماجہِ ہُنٛد کلک بنہِ، یُس اولاد مٲلِس ماجہِ ہُنٛد ناو میٚژِ منٛز رلایہِ، سُہ اولاد یُس نہٕ میٲنِس مٲلِس ماجہِ گژھِ روزُن، مےٚ ژھُن تَوَے قتل کٔرِتھ۔ مگر چھیا پتہ، اے موسیٰ علیہ السلام، یِمن دی اللہ تعالیٰ أمِس بدل بدل اولاد۔ کیٛاہ دِیہِ؟ پتہٕ چھُ قرآنس منٛز یہِ واقعہ لیکھِتھ، پتہٕ چھُ لیکھِتھ باقٕے احادیث منٛز، شرحن منٛز یہِ واقعہ لیکھِتھ۔ ییٚلہِ یہِ اولاد یِمن أمۍ قتل کوٚر، اَمہِ پتہٕ أمِس مٲلِس ماجہِ سوٗز خۄدایَن کوٗر اکھ۔ کۄس؟ اکھ کوٗر سوٗزنکھ، ییٚمہِ سٕنٛدِ بطنہٕ منٛزٕ بنی اسرائیل 30 نبی آے۔ کۄس نبی؟ تُہنٛدِ بطنہٕ منٛز آیہِ 30 نبی بنی اسرائیل۔ مگر یہِ کٲم کٔمۍ کٔر؟ گوٚو ولی چھُ زانان۔ أتی نِیِو کَتھ۔ گوٚو خضر علیہ السلام چھُ زانان، اگر کٲنٛسہِ بچس وٕچھِ، یہِ وَنہِ أتی، یہِ بنیا پگاہ نیک کِنہٕ یہِ بنہِ بد۔ ہیٚکہِ نا ؤنِتھ؟ چھُ قرآنٕے وَنان پانے۔ یہِ اوس نا لۄکُٹ بچہِ، یہِ کٔمۍ، أمۍ سُنٛد یہِ فیوٗچر کٔمۍ وُچھ؟ أکۍ ؤلین۔ تہٕ مےٚ دِیِو جواب، بہٕ چھُس دَپان، کم چھِ پننِس پانس وَنان مےٚ چھُ علم؟ قرآن لیکھان، خضر علیہ السلام چھُ یہِ زانان، کُس بچہِ بوٚڑ وٲتِتھ بنہِ نیک تہٕ کُس بنہِ بد۔ یہِ چھُ زانان ؤلی، نبی چھُنہ زانان؟ نبی چھُنہ زانان؟ ہاں؟ ترٛیٚیِم کٲم، یۄس مےٚ یہِ دیوار کوٚر سیوٚد، اَتھ منٛز کیٛاہ حِکمت چھِ؟ یُس یہِ دیوار چھُ، اَتھ تَل اوس اَکھ خزانہٕ۔ کیٛاہ اوس؟ خزانہٕ۔ سُہ اوس تھوٚمُت أکۍ مٲلۍ ماجہِ اوس تھوٚمُت، أکۍ مٲلۍ اوس تھوٚمُت پنٛنٮ۪ن اولادَن خٲطرٕ۔ مگر تِم اولاد، تِم ٲسۍ وُنہِ نابالغ۔ کیٛاہ ٲسۍ؟ نابالغ۔ اگر یہِ دیوار ؤسۍ پیٚیو، أتھۍ تَل کیٛاہ اوس؟ بچہِ کیٛاہ چھِ؟ نابالغ۔ دیوار پیٚیو ؤسۍ، یُس یہِ قوم، یِمن اَتہِ ژوٚٹ مٔنٛجۍ، یِم ییٚلہِ وٕچھان دیوار پیٚو ؤسۍ، یہِ خزانہٕ نیرِ ہا، تِم نِہن۔ بچن تام واتہِ نہٕ حق۔ لہذا مےٚ کوٚر تَوے دیوار سیوٚد۔ یوٚت تام یِم بچہِ بالغ گژھن، اَمہِ پتہٕ ژھانڈن مےٚ پنُن خزانہٕ، پانے یہِ خزانہٕ۔ تُہۍ چھِو کَتھ سمجھان؟ شریعتن چھُ أمۍ غلط کوٚرمُت، مگر ہُتھ پٲٹھۍ، یوٚت تام نہٕ أمِس وضاحت گٔے کِہیٖنۍ، تیٚلہِ کیٛاہ اوس یہِ؟ مطلب، بچہِ مارُن، نایہِ زدٕ کرُن، ہے، ییٚمۍ نہٕ کینٛہہ کوٚر تٔمِس واتناوُن نۄقصان، یہِ چھُ غلطی کرُن شریعتن۔ موسیٰ علیہ السلام چھُ وٕچھان ظٲہِرس، مگر ؤلیَس آسان، نبیَن تہِ چھُ آسان غٲبی، نبیَن تہِ چھُ آسان باطنی علم، مگر چونکہ یہِ علم اوس نہٕ اَمہِ ساتہٕ دَپان أمِس دیُتمُت۔ مگر یُس وۄنۍ سون تاجدار چھُ، یُس وۄنۍ سون نبی چھُ، یُس وۄنۍ اُمتُک غمخوار چھُ، یُس وۄنۍ امام الانبیاء چھُ، جناب محمد رسول اللہ، یِم تہِ اوٚتام نبی آمٕتۍ چھِ، حسنِ یوسف، دمِ عیسیٰ، ید بیضا داری، آنچہ خوبا، آمد دار تو تنہا داری۔ چاہے موسیٰ علیہ السلام ٲسۍتن، چاہے عیسیٰ علیہ السلام ٲسۍتن، چاہے ابراہیم علیہ السلام ٲسۍتن، چاہے آدم علیہ السلام ٲسۍتن، یِم تہِ انبیاء کرام اللہ تعالیٰ ہن سوٗزۍ، یِم تہِ اولیاء کرام اللہ تعالیٰ ہن سوٗزۍ باقین اقوامن منٛز، تِمن تمامن ہُنٛد علم اکہِ طرفہٕ تہٕ سٲنِس نبی سُنٛد علم، تِم سٲری ہٮ۪کن نہٕ نبی صٲبنِس علمس سۭتۍ وار کٔرِتھ۔ تہٕ بہرحال میانیو عزیزو، یہِ چھُ قرآن لیکھان۔ ییٚلہِ أکِس ؤلیَس چھُ یُتھ کمال، أکِس ؤلیَس چھُ یُتھ کمال، سٲنِس تاجدارس کیُتھ کمال آسہِ؟ ییٚلہِ أکِس بنی اسرائیل کِس ؤلیَس چھُ یُتھ کمال، غوث الاعظمس کیٛاہ کمال آسہِ؟ اللہ۔ لہذا میانیو عزیزو، توے کٔر مےٚ یہِ کوٗشِش، اگر بہٕ تۄہہِ ڈائریکٹ وَنہٕ ہا، حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ، أہنٛدِس دربارس منٛز آیہِ عیٖسٲے۔ کیٛاہ آیہِ؟ عیٖسٲے۔ دوٚپَس، سون عیٖسیٰ اوس مردن کران زِندٕ، مگر تُہنٛدۍ نبیَن چھُنہٕ کانٛہہ مردٕ کوٚرمُت زِندٕ کینٛہہ۔ ژٕ کَتھ چھُکھ وَنان سون دیٖن چھُ برحق، سون نبی چھُ برحق، سون عیٖسیٰ چٲنِس نبی سٕنٛدِ کھۄتہٕ تھوٚد چھُ؟ أمۍ کیٛاہ ووٚن؟ دوٚپُن، اگر یِمن علمی جواب دِمو، یِم سمجھن نہٕ۔ اگر یِمن قرآن تہٕ حدیث اسرار رموزات سمجھاو، یِم سمجھن نہٕ وٕنکیٚنس۔ یِمن چھُ دیُن سُہ جواب، پریکٹیکل جواب۔ فرماوکھ، تُہۍ کتھ وٲتِو میٲنِس نبیَس باے لٔگِو؟ تُہۍ کتھ چھِو ونان تُہنٛد نبیَن کوٚر آز زِندٕ؟ تُہۍ أنِو کُس مردٕ چھُو زِندٕ کرُن؟ بہٕ کرن زِندٕ۔ بہٕ چھُس نبی سُنٛد غلام۔ نبی سُنٛد غلام ہُنٛد غلام چھُ غوث الاعظم رضی اللہ تعالیٰ عنہ۔ تُہۍ کتھ چھِو ونان تُہنٛد نبیَن کوٚر آز کانٛہہ زِندٕ؟ أنِو کُس چھُ کرُن زِندٕ؟ بہٕ کرن زِندٕ۔ گوٚو کانٛہہ ما کرِ ہے اعتراض؟ مولوی صٲب چھُ ونان دٔلیٖل، مردٕ کرے زِندٕ غوث الاعظم۔ خضر علیہ السلام سٕنٛدِ دربارس منٛز گٔے نا مُمٕژ گاڈ زِندٕ، ییٚمِس ترٛےٚ موت آیہِ دِنہٕ۔ قرآن دپان، ہاں، مُمُت چھُ گژھان زِندٕ۔ کٕہٕنٛدِس دربارس منٛز؟ ولی سٕنٛدِ دربارس منٛز۔ جب ولی کا یہ مقام ہو، جب محتاج کا یہ عالم ہے، تو مختار کا عالم کیا ہوگا؟ سون نبی چھُ مختار، سُہ چھُنہٕ محتاج۔ ولی چھُ محتاج۔ نبی تہِ چھُ آسان محتاج، مگر محتاج کٔمۍ سُنٛد؟ پننِس خدایہِ سُنٛد۔ باقٕے نہٕ کٲنٛسہِ ہُنٛد محتاج۔ تیٚلہِ ہسا میانیو عزیزو، اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا اللہ، چھِ منٛگان، آز کر سٲنۍ خانہٕ آباد، آز کر سانٮ۪ن عرضین دستگیر، آز یِم یتھ جماعتس اندر بٮ۪مار تِمن بخش۔ یا اللہ، آز مےٚ یِمے اولیاء کرام نصیب، یِمے ولین ہُنٛد دربار اوٚن مےٚ نصیب، یِمے ولین مےٚ وسیلہٕ رۄبا۔ اَسہِ چھےٚ یِہٕنٛزٕے، اَسہِ چھےٚ خدایس چانہِ ذاتہٕ پتہٕ نبی سٕنٛز ذات، نبی سٕنٛز ذات پتہٕ یِمے اولیاء کرام۔ رۄبا، یِمے پاک باز أنۍ مےٚ وسیٖلہٕ، یِمے چٲنۍ بندٕ أنۍ مےٚ وسیٖلہٕ، تِمے چٲنۍ بندٕ أنۍ مےٚ وسیٖلہٕ، یِہُنٛد ژٕ ذِکر چھُکھ قرآنس اندر کران۔ رۄبا، آز تِمے پاک باز أنۍ مےٚ وسیٖلہٕ۔ رۄبا، آز کر سٲنِس نارس گُلزار، آز کر سٲنِس نارس گُلزار، آز کر ییٚمہِ جماعت کِس نارس گُلزار۔ یا اللہ، یِم بٮ۪مار تِمن بخش شفا، حاضر بٮ۪مارن بخش شفا۔ اَتہِ دوستن چھُ زٕ ہتھ رۄپیہِ سُنٛد نیاز، سُہ چھُ بٮ۪مار۔ محترم اعجاز صٲب، یا اللہ، تٔمِس بخش شفا۔ کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بیٛاکھ چھُ مستوٗرات چھِ ییٚتہِ بٮ۪مار، غلام احمد بٹ، تٔمۍ سٕنٛز ہمشیر، تٔمِس چھُ وٕنکیٚن سرجری چلان ہاسپٹلس اندر۔ رۄبا، تٔمِس بخش شفا۔ یا اللہ، بخشُس شفا۔ کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ یا اللہ، یورٕ ؤسِتھ تورٕ دود ہٮ۪تھ، رۄبا، تورٕ کھالُن ببرٲیِتھ۔ رۄبا، تورٕ کھالُن ببرٲیِتھ۔ رۄبا، تُہنٛدٮ۪ن مرضن بخش شفا۔ یا اللہ، یِم تہِ باقٕے مریض چھِ، اللہ، تمامن بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ رۄبا، یُس روحٲنی مرضس منٛز گوٚمُت مُبتلا، یِم چھِ أسۍ وُنہِ ذِکر کران۔ یُس گۄناہ کٲری منٛز چھُ مُبتلا، دِل چھُ مُردٕ گوٚمُت۔ رۄبا، یِمے ؤلی أنۍ مےٚ وسیٖلہٕ، سٲنۍ دِل کر زِندٕ۔ رۄبا، سٲنۍ دِل کر زِندٕ۔ رۄبا، أسۍ چھِ سٲری مُردٕ دِل ہٮ۪تھ آمٕتۍ چٲنِس دربارس منٛز۔ سٲنۍ دِل چھِ گۄناہو سۭتۍ ؤلِتھ۔ سٲنۍ دِل چھِ بد کردٲری سۭتۍ ؤلِتھ۔ سانہِ نظرِ چھےٚ گۄناہو سۭتۍ آمژٕ ولنہٕ۔ رۄبا، أسۍ چھِ منٛگان، سانہِ چشمہٕ کر پاک۔ رۄبا، سٲنۍ دِل کر پاک۔ اَسہِ کر منور تہٕ روشن۔ رۄبا، سون وجوٗد کر منور، سون ظٲہِر کر منور، سون بٲطِن کر منور۔ رۄبا، اَسہِ دِ اسلامُک محبت۔ سانٮ۪ن دِلن منٛز ترٛاو پنُن محبت۔ سانٮ۪ن دِلن منٛز ترٛاو پننِس ٹٲٹھِس نبی سُنٛد محبت۔ سانٮ۪ن دِلن منٛز ترٛاو پننٮ۪ن ٹاٹھٮ۪ن بندن ہُنٛد محبت، اولیاء کرامن ہُنٛد محبت۔ رۄبا، اَسہِ تھاو تِہنٛدِس ناوس پٮ۪ٹھ زِندٕ۔ رۄبا، ییٚلہِ أسۍ دُنیا منٛز نیرو، أسۍ گژھو نبی سُنٛد ناو ہٮ۪تھ نیرٕنۍ۔ أسۍ گژھو ولی سُنٛد ناو ہٮ۪تھ نیرٕنۍ۔ رۄبا، ییٚلہِ أسۍ قیامتُک دۄہ تُلکھ، اَسہِ تُلۍ زِ یِمنٕے پننٮ۪ن پاک باز بندن سۭتۍ۔ سون حشر کٔرۍ زِ غوث الاعظمس سۭتۍ۔ اَسہِ تُلۍ زِ نبی صٲبنِس جنڈس تل، اَسہِ تُلۍ زِ قیامتُک دۄہ شیخ العالم سٕنٛدِس جنڈس تل۔ علمدار ملک کشمیر، یُس کشمیٖرُک علم ہٮ۪تھ چھُ درٛامُت۔ رۄبا، اَسہِ تھٲیزِ ییٚتہِ تہِ تٔہنٛدسٕے جنڈس تل۔ اَسہِ تھٲیزِ قیامتُک دۄہ علمدار سٕنٛدِس علمہِ تل، علمدار سٕنٛدِس جنڈس تل۔ رۄبا، أسۍ چھِ منٛگان، از کر سٲنۍ خانہٕ آباد۔ رۄبا، یِم سٲنۍ اولاد، یِم بناوُکھ با ہدایت۔ رۄبا، یِمن کر ہدایت، یِمن کر ہدایت۔ رۄبا، اَسہِ ہاو یِہُنٛد رُت بہار، سانٮ۪ن والدینن ہاو سون رُت بہار۔ رۄبا، یِم بے اولاد تِمن سوز نیک اولاد۔ رۄبا، کۭتیاہ بے اولاد یِم مےٚ سوالہِ دُعا چھِ کران۔ رۄبا، کۭتیاہ نظرن تل کۭتیاہ بے اولاد چھِ، کۭتیاہ بے اولاد آسن یتھ مجلسہِ اندر، کۭتیاہ بے اولاد آسن تِم یِم ناظریٖن اَسہِ وٕچھان آسن وٕنکیٚن سوشل میٖڈیاہس پٮ۪ٹھ۔ رۄبا، آز چھِ تِہنٛدِ طرفہٕ بَتھ دٲرِتھ۔ غوث الاعظم سُنٛد دربار اوٚن مےٚ وسیٖلہٕ، نبی سُنٛد دربار اوٚن، تمام اولیاء کرام أنۍ مےٚ وسیٖلہٕ۔ رۄبا، یِمن بے اولادن سوز اَسہِ نیک اولاد۔ رۄبا، کرُکھ اولادِ صالح عطا، کرُکھ اولادِ صالح عطا۔ یا اللہ، یُس اولادن ہُنٛد طمع چھُ، رۄبا، اَنُکھ یہِ طمع جمع، آز اَنُکھ یہِ طمع جمع۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، یِم کورِ ماجہِ دٲرِتھ پیاران آسہٕ، سوزُکھ مدیٖنٕچ مٲنٛز۔ یا اللہ، یِم کورِ بانہِ کَچھ چھِ، یا اللہ، تِمن کر ڈٮ۪کہٕ سٮ۪زر، کرُکھ حظ ڈٮ۪کہٕ سٮ۪زر۔ رۄبا، یِم سٲنۍ نوجوان لڑکہٕ چھِ بے نکاح، تِمن سوز رٕتۍ نکاح، حظ سوز رٕتۍ نکاح۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ وما علینا۔